ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم وارٕ کارٕ ٲسِو۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ تہٕ راتھ کریو اَسہِ سبق شروٗع بابا جتوٗ۔ تہٕ آز پکو أسۍ برٛونٛہہ کُن تہٕ پکناوو یِہوٚے سبق، باقٕے حصہٕ ہن یُس اَمِچ روٗزمٕژ ٲس، سُہ پکناوو برٛونٛہہ کُن۔ تہٕ ییٚمہِ پٮ۪ٹھ کرو أسۍ آز شروٗع۔ یہِ چھُ تُہنٛزِ کِتابہِ ہُنٛد صفہٕ نمبر 76۔ تہٕ برٛونٛہہ کُن کرو زان حٲصِل۔ بابا جتوہن کٔر کوٚٹھ تہٕ کلہٕ مِلوِتھ تھکہٕ روٚس کٲم۔ سُہ اوس بانگہِ نیران تہٕ ژانگہِ اژان۔ دَپان، یُس ہسا بابا جتوٗ اوس، أمۍ ہسا کٔر کوٚٹھ تہٕ کلہٕ مِلوِتھ، کیٛاہ گوٚو کرُن؟ یعنی پوٗرٕ توجہ سان کٔر أمۍ اَتھ زٔمیٖن ٹُکرَس پٮ۪ٹھ کٲم۔ یعنی بِچور تھکہٕ روٚس اوس کران، یعنی اَکے ترٛایہِ اوس یہِ کٲم روزان کران۔ یعنی أمۍ پوٗرٕ توجہ سان کٔر أمۍ کٲم۔ یعنی سُہ اوس دَپان بانگہِ نیران تہٕ ژانگہِ اَژان۔ تہِ کیٛاہ گوٚو بانگہِ نیرُن تہٕ ژانگہِ اَژُن؟ یعنی بانگہِ نیرُن گوٚو صُبحَس سُلے نیرُن، تہٕ ژانگہِ اَژُن گوٚو ییٚلہِ شامَس ژیر گژھِ، پَتہٕ یِن ژٲنگۍ۔ پرٛانہِ وقتہٕ ٲسۍ ژٲنگۍ زالان، تہٕ پَتہٕ اوس ییٚمہِ ساتہٕ ژٲنگۍ زالہان، گاش بیٚیہِ کَرہان، کیٛازِ اَنہِ گوٚٹ ییٚلہِ گژھان اوس، تہٕ اَمے یا یہِ چھُ محاورٕ رٔنگۍ استعمال آمُت کرنہٕ کہِ بانگہِ نیرُن تہٕ ژانگہِ اَژُن، یعنی سُلہِ نیرُن تہٕ ژیٖرۍ واپس یُن۔ ماتا ویشنو دیوی ہٕنٛدِ آشِروادٕ، پننہِ محنتہٕ تہٕ یارن ہٕنٛدِ اَتھٕ رَٹہِ سۭتۍ کوٚر سُہ زٔمیٖن فصل وۄپداونس لایق۔ دَپان، یُس ہسا أمِس اوس ماتا ویشنو دیوی ہُنٛد آشِرواد، بیٚیہِ کٔر أمۍ پانہٕ تہِ زبردست محنت، تہٕ بیٚیہِ یِم أمِس یار دوس ٲسۍ، تِمو تہِ کوٚرہَس اَتھٕ روٚٹ۔ اَتھٕ روٚٹ گوٚو مطلب گوٚو مدد کوٚرہَس۔ تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ تہٕ یُس یہِ زٔمیٖن ٲس، بےٚ بوٗ زٔمیٖن، یعنی پھانٛٹ زٔمیٖن، تہٕ یہِ گٔے فصل وۄپداونَس لایق۔ اَتھ وۄپدیو پَزنہٕ پیٚٹھۍ کٕنٕک۔ فصل گوٚو تیار، لوٗنِتھ، چھۄمبِتھ بوٚرُکھ بۄہرٮ۪ن۔ تہٕ دَپان، یُس ہسا یہِ زٔمیٖن چھل ٲس، یہِ پھانٛٹ زٔمیٖن دِژٲیِکھ بابا جتوہَس۔ تہٕ دَپان، اَتھ ہسا بَنیو، أمۍ سٕنٛدِ محنتہٕ سۭتۍ بَنیو اَتھ کٕنکہٕ فصل واریاہ بہتریٖن کٕنکہٕ فصل بَنیو اَتھ۔ تہٕ یہِ لونُکھ، پَتہٕ چھۄمبُکھ تہٕ بوٚرُکھ بۄہرٮ۪ن منٛز۔ ویٖر سِنگھن ییٚلہِ بوٗز زِ بیٖٹھِس زٔمیٖنَس وۄپدوو بابا جتوہَن وٲنہٕ دَتھ فصل، سُہ پیوٚو زَن تہِ اَسمان۔ تہٕ دَپان، ویٖر سِنگھن ییٚلہِ بوٗز کہِ یُس ہسا بابا جتوٗ چھُ، تٔمۍ ہسا وۄپدوو وٲنہٕ دَتھ فصل، یعنی زبردست فصل وۄپدووُن کَتھ؟ تَتھ بیٖٹھِس زٔمیٖنَس۔ دَپان، سُہ پیوٚو زَن تہِ اَسمان، یعنی سُہ گوٚو حٲران۔ اَسمان پیوٚن گوٚو حٲران گژھُن۔ فصل وٕچھِتھ ٹورییَس أچھ۔ تہٕ دَپان، یُتھُے أمۍ فصل وُچھ، أمۍ أچھ ٹورنہِ کیٛاہ گوٚو؟ أچھ ٹورُن چھُ محاورٕ، اَمیُک مطلب گوٚو لالٕچ بَڑٕنۍ، أمِس ہسا بَڑے لالٕچ۔ بابا جتوہَس دِتُکھ حُکُم زِ نٮ۪صٕف حصہٕ دِ سرکارَس۔ تہٕ دَپان، أمۍ ہسا کوٚر، أمِس آو حُکُم سرکار کہِ طرفہٕ کہِ ژٕ دِ سا کیٛاہ؟ نٮ۪صٕف حصہٕ بَر سا ژٕ۔ حالانکہِ معاہدٕ اوس کہِ أمِس اوس ژوٗرِم حصہٕ دیُن، مگر یُتھُے یِمو وُچھ اَتھ ہسا بَنیو فصل، یِمَن ٹورے أچھ، یِمَن بَڑے لالٕچ، تہٕ یِمو کوٚر کٲم، یِمو دوٚپ، دِ سا سرکارَس کُن کوتاہ؟ نٮ۪صفہٕ حصہٕ۔ بابا گوٚو اَتھ نا اِنصٲفی پٮ۪ٹھ حٲران۔ دَپان، بابا جتوٗ یُس اوس، سُہ ہسا گوٚو یہِ نا اِنصٲفی وٕچھِتھ کیٛاہ؟ حٲران۔ تٔمۍ پھیُر سرکارَس بُتھ، یعنی تٔمۍ کیٛاہ کوٚر؟ بُتھ پھِرُن گوٚو اِنکار کَرُن، یعنی تٔمۍ کوٚر سرکارَس اِنکار۔ دوٚپُن، بہٕ دِمہٕ زُو، مگر معاہدٕ ڈالہٕ نہٕ۔ تٔمۍ ووٚن سرکارَس، دوٚپنَس، بہٕ ہسا دِمہٕ زُو، مگر یُس اَسہِ پانہٕ ؤنۍ معاہدٕ چھُ، سُہ نہ سا ڈالہٕ نہٕ بہٕ کینٛہہ۔ سرکٲرۍ کارندو لٲج زور زبردستی کَرٕنۍ۔ تہٕ دَپان، یِم سرکٲرۍ کارندٕ، یعنی سرکٲرۍ مُلٲزِم ٲسۍ، تِمو لاجے أمِس سۭتۍ زور زبردستی کَرٕنۍ، یعنی زیادتی کَرٕنۍ۔ بابا جتوٗ کھوٚت کٕنکہٕ بۄہرٮ۪ن پٮ۪ٹھ تہٕ ویٖر سِنگنِس خاندانَس شاپھ دِتھ بُڈوُن پننِس وچھس شرٛاکھ۔ تہٕ دَپان، بابا جتوٗ ییٚلہِ أمۍ وُچھ کہِ یِمو ہسا لٲج زور زبردستی کَرٕنۍ، أمۍ کیٛاہ کٔر کٲم؟ یہِ ہسا کھوٚت کٕمَن پٮ۪ٹھ؟ کٕنکہٕ بۄہرٮ۪ن پٮ۪ٹھ۔ تہٕ یُس ویٖر سِنگُن خاندان اوس، تَتھ دیُتُن شاپ۔ شاپ گوٚو بد دُعا، یعنی ویٖر سِنگنِس خاندانَس دیُتُن بد دُعا تہٕ پننِس وچھس، یعنی أمۍ تُج تہٕ بُڈرٲوٕن پانَس شرٛاکھ، یعنی شرٛاکہِ سۭتۍ ژھُنُن پَنُن پان ختم کٔرِتھ۔ سورُے کٕنٕک گوٚو خوٗنہٕ سٔرۍ۔ تہٕ دَپان، یُس یہِ کٕنکہٕ بوہرٮ۪ن منٛز اوس، تَتھ سٲرسٕے کیٛاہ گوٚو؟ خوٗنٕے خوٗن۔ بُوا کوڈی تہِ زول مٲلۍ سٕنٛزِ ژٮ۪نتایہِ منٛز پان۔ تہٕ دَپان، یُس أمِس کوٗر ٲس بُوا کوڈی، تہٕ دَپان، ییٚمہِ ساتہٕ أمِس یہِ ژٮ۪نتایہِ منٛز زالنہٕ آو، تٔتھۍ سۭتۍ، تٔتھۍ منٛز زول بُوا کوڈی تہِ پَنُن پان۔ وۄنۍ چھُ اَمہِ اَپور یُس باقٕے حصہٕ چھُ، سُہ آسہِ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز۔